کٔرِو سٹارٹ۔ نحمدہ ورسولہ رحمۃ اللہ علیہ۔ أسۍ جناب چھِ وٕنکیٚس سرینگرٕ پٮ۪ٹھٕ 25 کِلومیٖٹر دوٗر ڈسٹرکٹ گاندربل کِس أکِس علاقس منٛز، یُس نُنرٕ پٮ۪ٹھٕ تہِ 2-2.5 کِلومیٖٹر دوٗر چھُ۔ یَتھ چھُ ناو حظ وُرپَچھ۔ وُرپَچھ یِنُک مقصد چھُ اَسہِ صرف یُتُے یوتَن کہِ ییٚتہِ چھِ وادی کشمیٖرٕکۍ اَکھ مایہِ ناز صوٗفی گُنماتھ روٗدۍمٕتۍ۔ یِہُنٛد ناو اوس حضرت بابا غلام رسول شاہ وُرپٔچھی۔ یہِ زاننہٕ خٲطرٕ پیوٚو اَسہِ یور یُن کہِ أسۍ وٕچھو ییٚتِچ نظام کیٛاہ چھُ، ییٚتیُک سسٹم کیٛاہ چھُ، بیٚیہِ یِہِنٛدِس بارس منٛز کینٛہہ خاص کتھٕ زاننہٕ خٲطرٕ چھُس بہٕ خاص کر وٕنکیٚس آسان آن لاین۔ أسۍ چھِ وٕنکیٚس آز لایِو نِوان یہِ۔ یَتھ لایِوَس منٛز چھُس بہٕ رِکویسٹ کران تمام گرُپن، خاص کر کشمیٖر سوسایٹی انٹرنیشنلٕکۍ چیئرمین فاروق شاہ رینزوٗ صٲبس، میون ہر دل عزیز جناب شاہدہ صٲب، شاہدہ پامپوری صٲبس، کشمیٖر صوٗفیزم گرُپٕکۍ یِم اَسہِ ایڈمِن چھِ نثار احمد صوٗفی صٲبس، تِمن چھُس بہٕ پٔرسنلی رِکویسٹ کران کہِ یُس یہِ چیٖز چھُ ییٚمہِ روضے پاکُک، یہِ کٔرِو تُہۍ تھوڑا شیئر حظ، تاکہِ پوٗرٕ وادی کشمیٖرس منٛز یور یِنُک مقصدٕے اوس اَسہِ یِہوٚے کہِ رسول شاہ صٲبس چھِنہٕ پوٗرٕ سٲری زانان حظ کینٛہہ، حتیٰ کہِ اگرے گاندربلس منٛز تہِ أسۍ کنفٲرم کرو کہِ یِم کٕم ٲسۍ حظ، تہٕ انفارمیشن چھَنہٕ میلان حظ کینٛہہ۔ وۄنۍ چھِ أسۍ پٔرسنلی اَمے پٔرپز خٲطرٕ آیہِ أسۍ حظ یور۔ انشاء اللہ الرحمن، تُہۍ روٗزِو اَسہِ سۭتۍ حظ لاینہِ منٛزٕے، تہٕ أسۍ تہِ کرو زیارتُک تہِ کرو أسۍ حظ وارٕ کارٕ، اَژو أسۍ زیارتس پٮ۪ٹھ، أسۍ تہِ کرو سلامتی۔ تہٕ تُہۍ تہِ گٔژھِو اَمہِ نِش حظ زٲنیاب۔ بیٚیہِ وٕچھو أسۍ حظ ییٚتنَس زَن چھِ اَسہِ کینٛہہ حضرات تہِ، کینٛہہ یِہِنٛدۍ بُزرگان تہِ، یِمن سۭتۍ تہِ کرو اَتھ بارس منٛز ڈِسکشن کہِ یِہُنٛد سوانح حیات زاننہٕ خٲطرٕ حظ۔ السلام علیکم۔ رِکویسٹ حظ سارنٕے کران کہِ یوٗتاہ بہٕ تیوٗتاہ یہِ ہیٚکِو تُہۍ شیئر کٔرِتھ، تیوٗتاہ کٔرِو یہِ شیئر حظ۔ چھُ روضے پاک، السلام علیکم ورحمۃ اللہ۔ روضے پاک حضرت رسول صٲب شاہ وُرپٔچھی۔ صل على سيدنا محمد وعلى آل سيدنا محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. چھُ روضے پاک حظ حضرت رسول صٲبِ ورپشی صٲبُن۔ شیئر کٔرِو، یوٗتاہ شیئر ہیٚکہِ گٔژھِتھ گرُپَن منٛز کٔرِو یہِ سورُے حظ شیئر۔ یِم چھِ حضرت بابا رسول شاہ ورپچھی۔ یِم چھِ واریاہ پرٛٲنۍ بُزرگ روٗدۍمٕتۍ۔ اَمہِ پَتہٕ تہِ وٕچھو أسۍ حظ ییٚتٮ۪تھ کیٛاہ اِنفارمیشَن ہیٚکہِ اَسہِ یِہٕنٛز میٖلِتھ، سُہ کَرو أسۍ حظ کۄلٮ۪کٹ۔ یہِ چھُ وُرپَچھ یِوان حظ لگ بگ گاندربل ٹاونہٕ پٮ۪ٹھ چھُ یہِ یِوان 4، 5، 6 کِلوٗمیٖٹر چھُ یِوان حظ۔ یِم تہِ وٕنکیٚس حظ لایِو چھِ، مہربٲنی کٔرِتھ یوٗتاہ شیئر ہیٚکہِ یہِ گٔژھِتھ حظ یہِ ویٖڈیو۔ اَمہِ شیئر کَرنُک چھُ وٲحِد اَسہِ مقصد کہِ عام أکِس اِنسانَس تامَتھ گٔژھ یِمَن حضراتَن، یِمَن بُزرگَن ہٕنٛز تۄہہِ تامَتھ اِنفارمیشَن واتٕنۍ حظ۔ وُرپَچھ چھُ ڈسٹرکٹ گاندربلَس منٛز، یِمَن اوس ناو حظ حضرت غلام رسول شاہ وُرپَچھی۔ یِہِنٛدِس بارَس منٛز یوٗتاہ تہِ اَسہِ معلوٗمات گژھِ، أسۍ وٕچھو کٲنٛسہِ حضرت، یِم ییٚتہِ اوقاف کمیٹی چھِ یا باقٕے چیٖز چھُ، تِمَن سۭتۍ کَرو أسۍ حظ اَتھ بارَس منٛز رٲبطہٕ قٲیِم، تہٕ أسۍ وٕچھو ییٖژاہ اَسہِ تامَتھ اِنفارمیشَن کۄلٮ۪کٹ گژھِ، تیٖژاہ کَرو أسۍ حظ۔ خاص کر چھُس بہٕ فاروق صٲب، رِنزو شاہ صٲبَس حظ رِکوٮ۪سٹ کران کہِ یِم کرن شیئر حظ یہِ، کیٛازِ یہِ چھُ واریاہ پَتھ کھورِ علاقہٕ حظ۔ پَتھ کھورِ علاقَس منٛز چھِ یِہُنٛد، یہِ چھُ جنگل اوسمُت حظ اَکہِ وقتہٕ، تہٕ یِم چھِ ییٚتہِ وٕنکیٚس مُقیٖم۔ یِہُنٛد تذکرٕ چھُ واریاہ کم، کِتابن منٛز تہِ چھُ یِہُنٛد تذکرٕ حظ واریاہ۔ یِم وننہٕ کِنۍ چھُ یِوان کہِ یِم چھِ ٲسمٕتۍ شیر سوار حظ۔ بہٕ چھُس شُکُر گُزار نذیٖر احمد شاہ صٲبُن، عمر صٲبُن کہِ تِم چھِ اَسہِ یَتھ مِشنَس منٛز سۭتۍ سۭتۍ۔ یِم تہِ میٲنۍ عزیٖز چھِ، یِم حظ میٲنِس گرُپَس سۭتۍ حظ وابستگی تھاوان چھِ، تِمَن چھُس بہٕ رِکوٮ۪سٹ کران، یہِ کٔرۍتو شیئر حظ یہِ ویٖڈیو، تاکہِ عامَس نِش واتہِ حظ یِمَن ہٕنٛز یہِ تۄربت شریٖفٕچ حظ اِنفارمیشَن کہِ أسۍ چھِ وٕنکیٚس وُرپَچھ کِس علاقَس منٛز، یُس نُنرٕ پٮ۪ٹھٕ 2.5 کِلوٗمیٖٹر، 3 کِلوٗمیٖٹر دوٗر چھُ، ڈسٹرکٹ گاندربلَس منٛز یِوان حظ۔ روضے پاک چھِ یہِ حضرت غلام رسول شاہ وُرپَچھی رحمتہ اللہ علیہ۔ یِہِنٛدِس بارَس منٛز ییٖژاہ تہِ اِنفارمیشَن اَسہِ کۄلٮ۪کٹ گژھِ، سۄ کَرو أسۍ حظ۔ یِہنٛدِس بارس منٛز ہیٚکِو تُہۍ کینٛہہ تھوڑا رَژھ کھنٛڈ حظ ٲخرس؟ ؤنِو جی کُن پَہن۔ ییٖژاہ ہن تۄہہِ انفارمیشن آسہِ۔ تۄہہِ کیٛاہ چھُ اسمِ شریٖف؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، لا الہ الا انت سبحانک انی کنت من الظالمین۔ مےٚ چھُ ناو محمد افضل شاہ، روزان چھُس اُرپشہِ گامَس منٛز۔ اَسہِ چھِ ییٚتہِ زیارت، یَتھ زیارتَس ناو چھُ بابا رسول شاہ صاحب قلندر۔ اَسہِ چھُ ییٚتٮ۪تھ مطلب یہِ زیارت، ییٖژاہ بٔڑ زیارت اللہ تعالیٰ ہن چھُ سوٗزمُت کہِ رُت مطلب نیک اوسمُت چھُ رۄب سُنٛد کہِ اَسہِ چھُ یَتھ گامَس منٛز أمۍ سٕنٛدِ سۭتۍ واریاہ فٲیدٕ۔ مطلب اَسہِ چھُنہٕ کانٛہہ تہِ مطلب کانٛہہ تہِ پرابلم گژھان یَتھ گامَس منٛز کہِ خۄداے سٕنٛدِ مدتہٕ سۭتۍ تہٕ بیٚیہِ أمۍ سٕنٛدِ مدتہٕ سۭتۍ۔ البتہ اَسہِ چھُ ییٖژاہ بوٗزمُت کہِ یِم زَن سٲنۍ جدِ بٕڈِبَب چھِ ٲسۍمٕتۍ، بٕڈِبَب چھِ ٲسۍمٕتۍ، تِم ٲسۍ وَنان أمۍ سٕنٛز راے وَنان۔ مطلب یہِ کَتہِ پٮ۪ٹھ چھُ آمُت، کیٛاہ چھُ آمُت تہٕ کیٛاہ أمۍ سٕنٛز کارکردگی کیٛاہ چھِ ٲسمٕژ۔ تہٕ یہِ چھُ، أمِس چھُ اوسمُت گُر سٕہہ، سٔرٕف چھُس اوسمُت لاکم، گُنَس چھِ ٲسمٕژ کَمچہِ۔ تہٕ یور چھُ اوسمُت یِوان، تَمہِ ساتہٕ اوسمُت ییٚتہِ اوسمُت مطلب گورمٮ۪نٛٹ حکوٗمت، مہاراجا ہری سِنٛگھ چھا اوسمُت کِنہٕ پرتاپ سِنٛگھ چھُ اوسمُت۔ دَپان تِم چھِ ٲسۍمٕتۍ أمِس یِوان نُنرٕ، تَتھ چھِ نُنرٕ وَنان بۄنہٕ کَنہِ گامَس أکِس منٛز، سُہ چھُ اوسمُت بوٗٹھ کَڑان نٮ۪بَر تٔتی، پَتہٕ اوس یِوان سُہ ژُپنٛجَل، کٲشِر پٲٹھۍ نَرِ تہٕ زنٛگہٕ دِوان دِوان واتان اوس أمِس پیٖر صٲبَس نِش۔ اچھا، پَتہٕ چھُ یُس أمِس اوسمُت، چھُ ووٚنمُت أمِس، مطلب، ژٕ وَن مےٚ، ژےٚ کیٛاہ گٔژھی؟ تٔمِس آسہِ ہے أمۍ سٕنٛز پَتہ، مطلب، کیٛاہ آسہِ أمۍ بوٗزمُت۔ أمِس ووٚن، مےٚ چھُنہٕ ضوٚرَتھ کِہیٖنۍ۔ دوٚپُس، توتہِ وَن کینٛہہ گٔژھی ژےٚ لنٛگرٕ خٲطرٕ آسُن۔ پَتہٕ چھُ أمۍ ووٚنمُت، نہ سا کینٛہہ، مےٚ دِ سا ژٕ ہسا 7 پاوٕ دانہِ، کٲشِر پٲٹھۍ بیول۔ گوٚو، تَتھ بَنایہِ پَتہٕ تٔمۍ تَم سَتھ خٲر زٔمیٖن۔ یُس اَسہِ ییٚتہِ پراپرٹی پَرَن وَرَن کینٛہہ چھِ، یہِ چھُ اَسہِ گۄڈٕ خۄداے سُنٛدُے، پَتہٕ چھُ اَسہِ أمۍ سُنٛدُے ییٚتہِ۔ تہٕ چھُ یہِ تھدِ پایُک بُزرگ۔ یور ٲسۍ یِوان، بیٖروٗ چھِ یِوان یور، ٹنٛگہٕ مرگِنۍ چھِ یِوان یور، پانپرٕکۍ چھِ یِوان یور، بَکت علاقَن چھِ یِوان یور، ییٚمۍ سُنٛد دۄہ چھُ یِوان مَناونہٕ لاسٹ اکتوٗبر اینڈ، پٔتمِس ہفتَس منٛز۔ آسان چھِ اَصٕل پٲٹھۍ، آسان چھِ ییٚتہِ مطلب وَرُس أمۍ سُنٛد۔ تہٕ اِنشاء اللہ رحمان یُس زَن یور یِوان چھُ، تٔمِس چھِ اِنشاء اللہ رحمان گۄناہ اللہ تعالیٰ قبوٗل کَران کہِ تِم چھِ معاف گژھان۔ یِم چھِ نیک۔ تہٕ بقایا کیٛاہ ہٮ۪کو أسۍ ؤنِتھ کہِ یِمن چھا اَتٮ۪تھ حظ، یِمن کیٛاہ عیالُک کیٛاہ اوسمُت؟ نہ، نہ، أمِس چھُنہٕ عیالا ویالا اوسمُت حظ کِہیٖنۍ۔ یِم زَن اَتہِ أنٛدرٕ کَنۍ چھِ اَسہِ، مطلب، اَتہِ أمِس روضے پاکَس نِش بقایا چھُ، سُہ چھُ اَسہِ، یِم زَن ییٚتہِ قرار کوٚرمُت اوس، یِہِنٛدِ بِہِتھ اوس۔ تِمن کیٛاہ اوس ناو حظ؟ تِمن اوس ناو، سٹاٹس اوسمُت یِمن ناو محمد سبحان شاہ۔ اہن حظ۔ پَتہٕ اوس تٔمۍ سٕنٛدِس بَچَس ناو لٔڑکَس ناو عبدالاحد شاہ۔ عبدالاحد شاہَس پَتہٕ اوس غلام محمد شاہ۔ اہن حظ۔ آ، یِم زَن أنٛدرٕ کَنۍ چھِ، یِہُنٛد قرار گاہ ییٚتٮ۪تھ یِم بیٚہوان چھِ ٲسۍمٕتۍ، یہِ کَتٮ۪تھ چھُ یِہُنٛد حظ، یہِ قرار گاہ کَتٮ۪تھ چھُ؟ یہِ کیٛاہ اوسمُت، یِم چھِ اوسمُت ییٚتھۍ محلَس منٛز، یہِ چھُ اوسمُت اَکُے گَرٕ اوسمُت، پَتہٕ بَنے یَتھ وۄنۍ واریاہ گَرٕ۔ اہن حظ۔ اَسہِ اوس زیادٕ اَکُے، پَتہٕ بَنے یَتھ واریاہ گَرٕ۔ اہن حظ۔ مکان تہِ اوسمُت چھُ اَکُے۔ اہن حظ۔ تہٕ جناب عٲلی، پَتہٕ چھِ یِم زَن أنٛدرٕ کَنۍ أمِس بقایا چھِ، تِم چھِ أمۍ سٕنٛدۍ مُریٖد۔ أمۍ سٕنٛدۍ مُریٖد چھُ بیٛاکھ رحیٖم صٲب صفا پوٗرۍ۔ حضرت۔ یُس زَن رحیٖم صٲب صفا پوٗرۍ چھُ، اہن حظ۔ سُہ گوٚو أمۍ سُنٛدُے اَکھ، رحیٖم صٲب صفا پوٗرۍ، صفا پورَس منٛز یِم چھِ۔ بیٛاکھ گوٚو رحمت صٲب بانڈی باغ۔ بانڈی باغ۔ بانڈی باغ۔ سُہ تہِ گوٚو أمۍ سُنٛدُے حظ یہِ مُریٖد۔ اہن حظ۔ آ، تِم تہِ چھِ تھدِ بُزرگ بٔڑۍ پاے، مطلب، آسمٕتۍ۔ یِتھَے پٲٹھۍ تٔمِس واریاہ چھِ ٲسمٕتۍ۔ یِتھ پٲٹھۍ تُہنٛدیو زِٹھیو آسہِ ووٚنمُت حظ کہِ یِمن کوٗتاہ کال آسہِ یور حظ آمتِس گوٚمُت حظ؟ یِتھ پٲٹھۍ حظ بوزنہٕ کِنۍ چھُ۔ بوزنہٕ کِنۍ لگ بگ حظ چھُ أمِس گوٚمُت 175 ؤری چھِ أمِس گوٚمُت اِنتقال کٔرمٕتِس گٔمتِس۔ 175 ؤری۔ 175 ؤری۔ تَمہِ برونٛٹھ چھُ پانہٕ تِمو اوس بٔڈۍ بب اوس مےٚ، تٔمِس اوس ناو غنی شاہ، سُہ موٗد 105۔ اہن حظ۔ گوٚو تَمہِ برونٛٹھ تہِ چھُ یہِ أمۍ نقل کوٚرمُت۔ گوٚو تٔمۍ سٕنٛدِس مٲلِس اوس ناو شعبان شاہ، تٔمِس آسہِ ہے پَتہ۔ اہن حظ۔ گوٚو تٔمۍ ووٚن میٲنِس بٔڈۍ بَبَس، میٲنۍ بٔڈۍ بَب ووٚن میٲنِس مٲلِس، میٲنۍ مٲلۍ ووٚن مےٚ۔ اہن حظ۔ یہِ چھِ کَتھ، مطلب، اَسہِ توٲریٖخہِ منٛز، مطلب، پَتہٕ چھُنہٕ ییٚتہِ چھا آسان حظ ییٚمہِ دۄہ ییٚتہِ پننہِ طریٖقہٕ تُہۍ، مطلب حظ، ییٚتہِ وۄرُس چھُ آسان، وۄرسہٕ کِس دورانس منٛز چھا آسان ییٚتہِ باقٕے کلچرل پروگرام، کینٛہہ گٮ۪ونُک وٮ۪ونُک کینٛہہ پروگرام حظ؟ نہ، نہ، گٮ۪وُن اوس برونٛٹھ اوس آسان۔ اہن حظ۔ برونٛٹھ اوس آسان اَصٕل پٲٹھۍ۔ پَتہٕ ییٚلہِ سُہ حالات گٔے یَتھ نوزُک گٔے، حالاتو مُطٲبِق چھِنہٕ ہٮ۪کان کٔرِتھ تِتھ پٲٹھۍ حظ۔ وجہ کیٛاہ چھُ تَتھ نہ کرنَس حظ؟ وجہ گوٚو، حالات گٔے نا خراب۔ بِلکُل۔ کٲشِر پٲٹھۍ، مطلب، ییٚمہِ ساتہٕ، مطلب، روٗد، ییٚمہِ ساتہٕ لُکھ ٲسۍ یِوان، لُکھ ٲسۍ 10,000 ٲسۍ یِوان۔ اہن حظ۔ ییٚمہِ ساتہٕ حالات خراب گٔے، اَتھ منٛز ٲسۍ سٲری ہی آسان۔ کانٛہہ اوس کَرے، کانٛہہ مسلہٕ، کینٛہہ مسلہٕ۔ تَمہِ کِنۍ گٔے یِم پَتہٕ یِم حالات یَتھ پَتھ کُن، پَتھ کُن، پَتھ کُن، پَتھ کُن۔ ییٚتہِ چھا یِہِنٛدیو تبرُکاتو منٛز چھا اَسہِ کینٛہہ یِم تبرُکات؟ یِم زَن أمۍ سٕنٛدۍ تبرُکات ٲسۍ، تہِ چھِنہٕ ہٮ۪کو نہٕ، تہِ آسہِ پَتہ تِمَن، یِم زَن، مطلب، ییٚتہِ بیٚہوان اوس۔ اہن حظ۔ آسہِ تِمنٕے چھَنہٕ پَتہ أمِس اوسا کینٛہہ، سُہ آسہِ تِمنٕے نِش پَتہ، اَسہِ چھِنہٕ یہِ پَتہ۔ اَسہِ چھِنہٕ ہاوان تہِ چھِنہٕ ییٚتہِ أسۍ تِم چیٖز۔ یَتھ کُس چھُ وٕنکیٚس حظ آپریٹ یَتھ، مطلب ییٚتہِ چھُ تُہۍ اوقاف چلاوان، اوقاف کمیٹی چلاوان؟ نہ، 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 أسۍ چھِ اوقاف کمیٹی چلاوان، یہِ چھِ پانَے چلاوان أسۍ ییٚتہِ، پانَے چلاوان، آ۔ مطلب یُس یہِ تۄہہِ یَتھ چھُو کوٚرمُت حظ، مطلب یہِ چھُ تۄہہِ واریاہ اَصٕل حظ بَنومُت، یہِ کٔمۍ چھُ بَنومُت؟ یہِ چھُ اَسہِ بَنومُت، اَسہِ ییٚتی بَنومُت حظ۔ مطلب اَتھ چھُ یِوان خۄداے صٲب پَنُن نیاز تہِ یِوان۔ اَہَن حظ۔ آ، بیٚیہِ چھُ مطلب اَتھ أمِس پَنُن مطلب یہِ ہسا یِوان ییٚتہِ یہِ قرض اَتھ، بیٚیہِ چھُ نیاز یِوان، یُس تٔتھۍ پٮ۪ٹھ اَسہِ کوٚرمُت حظ۔ بیٚیہِ چھُ، آ، بیٚیہِ چھِ لُکھ تہِ کران۔ تُہۍ چھِو یَژھان گورمٮ۪نٛٹَس حظ کینٛہہ وَنُن تاکہِ یَتھ گژھِ ہا ڈیولپمٮ۪نٛٹ کینٛژھا، تُہۍ چھِو یَژھان گورمٮ۪نٛٹ؟ اگر زَن گورمٮ۪نٛٹ یژھِ ہے کہِ مِثال کے طور پر اَسہِ چھُ یہِ مطلب یہِ چھُ اَسہِ گام چھُ، یہِ چھُ اَسہِ پَتھ کھورِ گام۔ اَہَن حظ۔ کیٛاہ پَتھ کھورِ گام؟ یَتھ زِیارتَس پٮ۪ٹھ ٲسۍ یِوان مطلب واریاہ، ییٚمہِ ساتہٕ مان ہری سِنٛگھ اوس یِوان یور یا پرتاپ سِنٛگھ اوس یِوان، ییٚمہِ ساتہٕ تٔمِس مہاراجا گورمٮ۪نٛٹ ٲسۍ، تَتہِ پٮ۪ٹھ کۭژاہ گورمٮ۪نٛٹ بدلے، پَتہٕ دیُت نہٕ زانٛہہ تہِ کٲنٛسہِ تہِ گورمٮ۪نٛٹَن یَتھ کُن توجہ کہِ تَلہٕ أسۍ گژھو اَتھ علاقَس منٛز، أسۍ وٕچھو یہِ علاقہٕ کَتٮ۪تھ چھُ، اَتھ ما چھِ کانٛہہ پرٛابلِم، اَتٮ۪تھ چھِ زِیارت، اوٚتَتھ کھسہِ ہے گٲڑۍ، کھسہِ ہے کانٛہہ چیٖز بَنہِ ہے، ییٚمہِ سۭتۍ اَسہِ تہِ بَڑِ ہے گامَس منٛز اَتھ رونقی تہٕ اَتھ تہِ بَڑِ ہے بٔڑ بٔڑ رونقی بَڑِ ہے اَمہِ سۭتۍ۔ کیٛازِ لُکَن تہِ لَگہِ ہے پَتہ، آل اِنڈیاہَس تہِ لَگہِ ہے پَتہ، ہِندُستانَس تہِ لَگہِ ہے پَتہ، تمام مُلکَن لَگہِ ہے پَتہ، نہ فلٲنۍ جایہِ چھِ فلٲنۍ زِیارت، یُس زَن اَتٮ۪تھ اِنشاء اللہ الرحمٰن کہِ أسۍ تہِ گژھو اوٚتَتھ، أسۍ تہِ کَرو اَمیُک درشَن، أسۍ تہِ کَرو اَمیُک دیٖدار، أسۍ تہِ وٕچھو کیٛاہ چھُ۔ بِلکُل۔ کیٛاہ چھُ۔ بِلکُل۔ کیٛازِ یِم چھِ اللہ تعالیٰ سٕنٛدۍ ٹٲٹھۍ بنٛدٕ۔ بِلکُل۔ کیٛاہ یِم چھِ اللہ تعالیٰ ہَن ٹٲٹھۍ بنٛدٕ کٔرمٕتۍ، یِمَن چھُ مان تو تُہۍ کہِ دَپان توٲریٖخہِ منٛز چھُ کہِ یہِ ہسا اوس مطلب أکِس گرس أکِس منٛز۔ اَہَن حظ۔ لار تہٕ بَٹہٕ گرس أکِس منٛز۔ اَہَن حظ۔ تَتہِ اوس یہِ مطلب بِہِتھ۔ تِمن ٲس بہٕ مطلب چاروٲے آسہِ ہے تِمن کیٛاہ آسہِ ہے تہٕ نِوان اوس چاروٲے رَچھنہِ۔ پَتہٕ ییٚلہِ شامَس اوس اورٕ چاروٲے، أمِس چھِ فاقے یِوان۔ أمِس اوس مٲلِک وَنان پَتہٕ شامَس چھِ یہِ چاروٲے ژےٚ نِنۍ، یِم کیٛازِ گاسہٕ روٚس؟ مےٚ چھا پَتہ بہٕ کیٛاہ آپراوکھا؟ دۄہ دۄہ گوٚو، دۄہ دۄہ گوٚو، یِمو دوٚپ، أسۍ وٕچھو یہِ کیٛاہ چھُ کَران۔ دَپان یہِ اوس چاروایَن کھالان، یہِ اوس پَتہٕ تھاوان أنٛدۍ أنٛدۍ رُکھ دِتھ، چاروٲے ٲسۍ نہٕ اَمہِ گولہٕ نٮ۪بَر نیران کِہیٖنۍ۔ تِم کھٮ۪ہَن تِژھ کھٮ۪ہَن یہِ تَتہِ گولَس منٛز آسہِ ہے۔ پَتہٕ ٲسۍ یِوان مطلب واپَس اَمہِ کہِ۔ ہُمَن گوٚو پَتہ یے نہ أمِس منٛز چھُ کیٛاہ تھانٮ۪تھ۔ آ، پَتہٕ ٲس بہٕ تَتہِ اَکھ بَٹٕنۍ اَکھ ٲسمٕژ، سۄ چھِ ٲسمٕژ پرٛٮ۪گنِٹ ٲسمٕژ کہِ تٔمِس چھُ اوسمُت مطلب خلاص گژھنُک دود اوسمُت، أمِس چھِ أمِس ووٚنمُت، "ژےٚ زیوی نیٚچوٗ، ژےٚ زیوی نیٚچوٗ۔" تِمَن چھُ اوسمُت نیٚچوٗ ویٚچوٗ اوسمُت کِہیٖنۍ، "ژےٚ زیوی نیٚچوٗ۔" سُہ چھُ پَتہٕ گٔمٕژ خلاص، أمِس یہِ نیٚچوٗ زاو، یہِ ژوٚل تَتہِ۔ أمِس سیٚدے پَتہٕ یِم پَتہٕ۔ یہِ آو نہٕ واپَس، نہ، وۄنۍ یِمہٕ نہٕ بہٕ اور کِہیٖنۍ۔ پَتہٕ کوٚر أمۍ قرار ییٚتھۍ گامَس منٛز، ییٚتھۍ گَرَس منٛز، ییٚتہِ کوٚر أمۍ نقل تہِ۔ تہٕ ییٚتی چھُ یہِ۔ بوزنہٕ کِنۍ چھُ یِوان کہِ یِم حضرت چھِ آمٕتۍ افغٲنِستان پٮ۪ٹھ۔ یہِ چھُ اَسہِ بوٗزمُت، یہِ چھُ کوبلہٕ پٮ۪ٹھ۔ کوبُل، سُہ چھُ افغٲنِستانَس منٛز حظ اَکھ جاے اَکھ، بِلکُل، بِلکُل۔ چھُ یہِ آمُت تٔتی پٮ۪ٹھ۔ أمِس چھُنہٕ اوسمُت مطلب تَتہِ کیٛاہ آسہِ ہَس، مگر أمِس چھُنہٕ پانہٕ خانٛدر وانٛدر اوسمُت، أمِس پَنُن عیال ویال چھُنہٕ أمِس اوسمُت کِہیٖنۍ۔ بِلکُل۔ آ، بوزان چھِ، بوزنہٕ کِنۍ چھُ مےٚ بوٗزمُت یور چھُ حضرت مہجوٗر صٲب، مہجوٗر صٲب تہِ چھِ یور حظ آمٕتۍ۔ یِمَن مُرشِد اوس رحیٖم صٲبِ صفا پوٗرۍ۔ مہجوٗر صٲب تہِ چھِ یِم آمٕتۍ، یِم باقٕے باقٕے، تِمَن ٲس حظ خانٛدارِنۍ، تٔمِس ٲسۍ آبہٕ صٲب وَنان حظ۔ آبہٕ صٲب، تِم تہِ چھِ یور آمٕتۍ، تِمَن تہِ چھِ ییٚتہِ حٲضِری۔ ووٚنمو نا، یُس رحیٖم صٲب صفا پوٗرۍ چھُ، ووٚنمو نا، یُس زَن تُہۍ وَنان مہجوٗر چھُ آمُت۔ بِلکُل۔ مہجوٗرَس گوٚو مُرشِد رحیٖم صٲب صفا پوٗرۍ۔ بِلکُل۔ رحیٖم صٲب صفا پوٗرِس اوس مُرشِد کُس؟ یہِ رسول صٲب وُرپَش۔ بِلکُل۔ کیٛاہ رسول صٲب وُرپَش؟ ووٚنمو نا، مطلب، یہِ چھُ مےٚ ووٚن گۄڈے رحیٖم صٲب صفا پوٗرۍ ہُنٛد کَتھ۔ بِلکُل، بِلکُل، بِلکُل۔ تہٕ اَمہِ پَتہٕ چھُ بیٛاکھ مطلب، یہِ ہسا یہِ رحمان صٲب بانڈے باغ۔ تِم کَتہِ چھِ بانڈے باغ کَتہِ؟ بانڈے باغ چھِ یور وَسان، چھُ وٕچھان تَتھ چھِ وَنان، مطلب، فارم نِش کھَسُن، کھووُر کِنۍ کھَسُن تہٕ تٔتی چھُ تَمہِ زیارت، تَتہِ چھِ اَصٕل زیارت۔ تِم چھا یِمَن ٲسمٕتۍ حظ طٲلب؟ تِم ٲسۍ نۄمَن طٲلب، آ، رحیٖم صٲب سوپور تہِ اوس ییٚمسٕے طٲلب۔ بِلکُل، بِلکُل۔ کیٛاہ اوس طٲلب، آ۔ آ، رحیٖم صٲب صفا پوٗرۍ۔ جناب عٲلی چھُ یہِ، مطلب، اللہ تعالیٰ ہَن کوٚرمُت نیک بنٛدٕ، وَنو أسۍ، اللہ ٹوٹھ ییٚتہِ یُس وۄرُس چھُ آسان، وۄرسہٕ کِس دورانَس چھِ مےٚ بوٗزمُت حظ کہِ یور چھِ بٔڑۍ بٔڑۍ گُنماتھ تہِ یِوان۔ خاص ووٚنمو نا، یِوان ٲسۍ، گٮ۪وُن اوس آسان ییٚتہِ، وَنوُن اوس آسان ییٚتہِ، مطلب، ییٚتہِ اوس ختم آسان، قرآن اوس آسان۔ ووٚنمو نا، حالاتو کٔرۍ پَتہٕ پَتھ۔ حالات ییٚلہِ خراب گٔے، حالات ہیٚکۍ نہٕ کٔرِتھ پَتہٕ یَتھ کِہیٖنۍ۔ وۄنۍ یُس تعمیٖر ترقی یَتھ بَنومُت چھُ اَسہِ نوٚو، یہِ چھُ ترٛیٚیِم اَتھ۔ اچھا۔ گۄڈٕنیُک اَستان چھُ اَتھ اوسمُت دَپان لۄکُٹ۔ اَہَن حظ۔ پَتہٕ چھُ بَنومُت اَتھ، اَمہِ برونٛٹھ اوس تَتھ بیٛاکھ۔ سُہ کوٚر اَسہِ پرٛٲرِس، اَتھ گٔے کَمٕے 10-15 ؤری گٔے اَتھ، تَتھ چھِ أسۍ لیٖکھِتھ یہِ۔ آ، بَنوو پَتہٕ اَسہِ یہِ نوٚو تعمیٖر۔ اَہَن حظ۔ کیٛاہ؟ یَتھ چھِ یِوان، مطلب، شہرُک چھُ یِوان، کانٛہہ چھُ یِوان، پَتہٕ چھِ کَران پَنٕنۍ وٕنکیٚس کٕم چھِ خاص حظ، خاص نفر یہِ تِم یِم یور حظ واتان چھِ؟ یِم زَن یور یِوان چھِ، مطلب، دوٗرِ پٮ۪ٹھ ہیٚکن، دوٗرِ پٮ۪ٹھ ہیٚکن۔ آ، بیروٗنی مُلک یِوان، مطلب، اَسہِ چھُ وٕچھمُت أچھو پنٛنیو۔ مِثال، اگر اورٕ چھِ یِوان اِنسان، یِوان چھُ اللہ تعالیٰ کانٛہہ لوٚنٛگ، اَہَن حظ۔ کانٛہہ بٮ۪مار چھُ آسان کُنہِ طریٖقَس، آسان کانٛہہ کُنہِ قٕسمہٕ، پَتہٕ چھِ واتان یوٚت، ییٚتہِ چھُ کانٛہہ أمِس زارٕ پار کَران، نیاز تھاوان، کینٛہہ تھاوان، تہٕ أنٛدرٕ چھُ نیران سُہ، اِنشاء اللہ رحمان، سُہ نیران برابر، نیران پَکان پَکان۔ پَتہٕ آسہِ تٔمِس نیاز آسان، تِم چھِ اَنان کَٹھ، اَنان کۄکَر، اَنان بَکَر، چھِ تٔمِس پَتہٕ ییٚتہِ خٲرات کَران۔ بِلکُل۔ کیٛاہ خٲرات کَران۔ بِلکُل۔ تہٕ مطلب، اَسہِ تہِ چھِ اِنشاء اللہ رحمان، أسۍ گام، مطلب، کوٗتاہ بٮ۪مٲرۍ گٔیہِ، مطلب، یَتھ منٛز، یا کہِ اَسہِ چھُ زٔمیٖندار وقتَس منٛز پٮ۪وان، ڈوٹھ چھُ پٮ۪وان کُنہِ جایہِ مُلکَن، علاقَن منٛز کینٛہہ۔ یورٕ تہِ چھُ پٮ۪وان، أسۍ وَنو نہ، مگر سٲنِس فصلَس چھُ نۄقصان گژھان۔ نہ، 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 کِہیٖنۍ چھُنہٕ، نہ گژھِ مٮ۪وَس، نہ گژھِ دانٮ۪س، نہ گژھِ کُنہِ قٕسمہٕ، نہ گژھِ کِہیٖنۍ۔ مہاراجن چھِ یَتھ حظ دِتمٕتۍ تِمن حظ 35 کنال زٔمیٖن۔ 35 کنال زٔمیٖن نہٕ کینٛہہ، 7 کھٲر۔ 7 کھٲر گوٚو، مۄکل کَتھ چھَنہٕ کینٛہہ، اَکھ ترٛکھ گٔے 2 کنال۔ اَکھ ترٛکھ گٔے 2 کنال، کھار گٔے 60 کنال، تٔتھۍ ناوَس پٮ۪ٹھ چھُ یَتھ وُرٕ پَچھِ حظ یہِ سورُے بَنیومُت؟ نہ، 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 یَتھ محلَس۔ اچھا۔ یہِ چھُ أسۍ شاہ محل، یَتھ چھِ شاہ وَنان۔ اَہَن حظ۔ أسۍ چھِ شاہ، اَہَن حظ۔ شاہ میٖری۔ أسۍ چھِ بِذٲتی تَلہٕ میٖر۔ پَتہٕ یُس رسول صٲب شاہ چھُ یور آمُت، پَتہٕ چھُ پیوٚمُت اَسہِ ناو شاہ میٖر۔ اچھا، اچھا۔ ییٚمہِ ساتہٕ أمۍ کلام اَسہِ نِش کوٚر قیام، أسۍ ٲسۍ ذات تَلہٕ میٖر، پَتہٕ بَنیو اَسہِ شاہ میٖر أمۍ سٕنٛدی سۭتۍ۔ خاص کر کَتھ گَرَس منٛز چھِ یِم ٲسۍمٕتۍ؟ تٔمِس چھُ غلام محمد شاہ میٖر کہِ یہِ کیٛاہ چھُ پٮ۪ٹھ کَنہِ ہُہ گَرٕ چھُ۔ اچھا، یہِ چھُ وٕنکیٚس حظ نوٚو بَنیومُت حظ؟ یہِ چھُ وۄنۍ بَنیومُت نوٚو، آ، وۄنۍ کیٛاہ بَنیو، تَمہِ ساتہٕ چھُ اَکُے مکان۔ اچھا۔ دَپان یِہِنٛدِ ناوُک چھا کینٛہہ لِٹریچر وِٹریچر، کینٛہہ مطلب کِتاب وِتاب چھا یِہِنٛدِ ناوٕچ؟ یہِ بوزنہٕ کِنۍ چھُ؟ سۄ آسہِ یِمن نِش۔ سۄ آسہِ مطلب یِمن نِش۔ آسہِ۔ آ، سۄ آسہِ یِمن نِش، آسہِ۔ اَسہِ تہِ ہٮ۪کو نہٕ کہِ اَسہِ چھُ بوٗزمُت، مطلب، أمِس نِش آسہِ۔ اہن حظ۔ مگر یِمو کوٚر نہٕ سُہ اِشوٗ کِہیٖنۍ۔ کیٛاہ یِمو کوٚر نہٕ سُہ اِشوٗ کِہیٖنۍ تہٕ کیٛازِ یۄس پرٛٲنۍ بُزرگ یہِ وَنان اَسہِ، أسۍ چھِ وۄنۍ راتٕکۍ، اَسہِ چھِنہٕ وۄنۍ پَیی، مِثال، کیٛاہ ہٮ۪کو أسۍ ؤنِتھ؟ مطلب، بقایات چھُ اللہ تعالیٰ سوال، مطلب، یہِ کران، اپیٖل کران، اگر گورمٮ۪نٛٹ وٕچھِ ہے، گورمٮ۪نٛٹ یی ہے، سُہ وٕچھِ ہے، مطلب، کۭتیٛاہ چھِ میٖڈیا، کۭژاہ میٖڈیا چھِ، مگر کانٛہہ تہِ میٖڈیا چھُنہٕ دِوان کہِ ییٚمہِ علاقُک یا ییٚمہِ زیارتُک، مطلب، اِنشاء اللہ الرحمن، اِنشاء اللہ الرحمن چھُ یہِ کیٛاہ وٕنکیٚس۔ آ، مطلب، ییٚتہِ آسہِ ہے اَسہِ کانٛہہ کواٹر بَنہِ ہے اورُک یی وۄنۍ، پَتہٕ بیٚہہِ ہے ییٚتٮ۪تھ، بیٚہہِ ہے راتَس، رَنہِ ہے، کَرِ ہے، بیٚہہِ ہے پانہٕ شب کَرِ ہے، کیٛاہ کَرِ ہے، کیٛاہ نہٕ کَرِ ہے۔ بِلکُل، سُہ سِسٹَم حظ چھُنہٕ اَسہِ کِہیٖنۍ۔ تِم قٕصہٕ چھِنہٕ اَسہِ شب وب کَرہو ییٚتہِ راتَس، اورٕ چھِ یِوان، یِوان اَسہِ واریاہ پٔژھۍ یور۔ تِم تُہۍ گٔژھِو، یَتھ چھُ ہر پرٛٮ۪تھ برٛٮ۪سوار۔ بیٚہمو کَتٮ۪تھ؟ یَتھ حظ چھُ آسان واٹر وَنے تہٕ تۄہہِ چھُوا اَمہِ برونٛٹھ گورمٮ۪نٛٹَس کُنہِ لَٹہِ ووٚنمُت حظ یہِ؟ یورٕ حظ آو عبدالحد فرہاد صٲب اوس اَکہِ دۄہ یور آمُت، یُس زَن اَتھ دوٗر درشنَس منٛز اَز ڈایریکٹر تہِ چھُ اَز، کِنہٕ مطلب سُہ چھُ اَز رِٹٲر گوٚمُت۔ عبدالحد فرہاد۔ تٔمۍ چھِ یَتھ شوٗٹِنٛگ دِمٕژ، تٔمۍ نیوٗ یَتھ واریاہ لَٹہِ نیوٗ، نہٕ پَتہٕ تہِ کوٚر نہٕ یَتھ گورمٮ۪نٛٹَن تَمہِ پَتہٕ تہِ توتہِ۔ یور چھِ ٲسمٕتۍ اَکھ تھدِ پایِکۍ بُزرگ اَکھ یِوان حظ، تُہۍ ٲسِوُن ویسے زانان، تِمَن چھُ کَمٕے کال حظ گوٚمُت حظ درٛامتِس، تِمَن ٲسۍ وَنان قٲدِر صٲب حظ۔ قٲدِر صٲب، آ، کینٛہہ نہ۔ کیٛاہ حظ؟ قٲدِر صٲب کینٛہہ نہ۔ آ، بِلکُل، تِم ٲسۍ ترٛایہِ گام ییٚتہِ حظ، آ، پالپورِ۔ سُہ اوس گٮ۪وُن لاگان ییٚتہِ۔ اَہَن حظ۔ سُہ اوس گٮ۪وُن لاگان ییٚتہِ، تٔمِس ٲس لُکہٕ ہَتھ آسان سۭتۍ، سُہ اوس نِیاز کَران ییٚتہِ، سُہ اوس مطلب سُہ گُزریٛاو، تٔمۍ تہِ کوٚر نقل، سُہ تہِ گُزریٛاو، آ، مگر سُہ اوس یور یِوان۔ اَہَن حظ۔ آ۔ مطلب، یور یِتھ کیٛاہ اوس تُہٕنٛدِ، تِمَن کیٛاہ اوس دَپان، تِمو چھُ بنٛڈارٕ تہِ ییٚتہِ واریاہ حظ۔ آ، ہوٚتٮ۪تھ۔ اَہَن حظ۔ پانَے۔ اَہَن حظ۔ ووٚن نا، تٔمِس ٲس نفرٕ ہَتھ آسان سۭتۍ، زَنہِ، مرد وغٲرہ چھِ، اگر ییٚتہِ تہِ ٲسۍ کھٮ۪وان، اورٕ تہِ ٲسۍ کھٮ۪وان، گٮ۪وُن ٲسۍ لاگان۔ تِم گٮ۪وَن وٲلۍ تہِ گٔے بِچٲرۍ أڑۍ، تِم تہِ موٗدۍ تہٕ سُہ قٲدِر صٲب تہِ موٗد، مطلب، بٔڑۍ بٔڑۍ بُزرگ چھِ یور یِوان، وٕنکیٚس تہِ چھِ یِوان۔ بِلکُل، بِلکُل۔ بس۔ بُزرگ چھِنہٕ مَران حظ، تِم چھِ آسان حیات حظ ہر، آ، ہر مگر نہ، وقتہٕ۔ بہٕ چھُس وَنان، یِم نٔوۍ بُزرگ چھِ، یِم چھِ اللہ تعالیٰ ہَس حوالہٕ، یِم زِندٕ چھِ، تِم تہِ یِوان پننہِ پننہِ طریٖقَس منٛز۔ بِلکُل، بِلکُل۔ پَنُن حِساب چھِ تِم بِلکُل۔ ییٚتٮ۪تھ کران، آ۔ بِلکُل، بِلکُل۔ مطلب، اَسہِ چھِ یورٕ یِوان، مطلب، پرٛٮ۪تھ، ییٚمیُک سُنٛد دۄہ چھُ آسان پرٛٮ۪تھ برٛٮ۪سوار۔ اچھا۔ ییٚمیُک دۄہ چھُ آسان پرٛٮ۪تھ برٛٮ۪سوار۔ برٛٮ۪سوارِ دۄہ چھِ یِوان یور، یِوان واریاہَن علاقَن ہٕنٛدۍ لُکھ یِوان۔ خاص کر چھِ یِوان یَتھ پٹھان۔ اہن حظ، پٹھان گُٹلی مطلب باغ گوٚو پٹھان علاقہٕ اکھ۔ بِلکُل۔ تِہنٛز مستوٗرات چھِ یِوان یور کہِ تِمن چھُ پرٛٮ۪تھ برٛٮ۪سوار دۄد چھِ اَنان، ژوٚٹ چھِ اَنان، تٔہر چھِ اَنان، بقایا چیٖز چھِ اَنان، نیاز چھِ اَنان پرٛٮ۪تھ برٛٮ۪سوار۔ بوٚڑ دۄہ چھُ آسان أمۍ سُنٛد برٛٮ۪سوارِ دۄہٕے آسان۔ اکتوبر اینڈ ہفتہٕ برٛٮ۪سوار۔ پتہٕ سُہ ڈیٹ کیٛاہ آسہِ، تِم لفظِ برٛٮ۪سوار۔ ڈیٹ کیٛاہ چھُ آسان حظ؟ ڈیٹ چھُنہٕ اَتھ گٔنٛڈِتھ کِہیٖنۍ، لفظ اکتوبر اینڈ۔ اچھا۔ پٔتِم ہفتہٕ۔ اہن حظ۔ یعنی کہِ پٔتِم ہفتہٕ، پتہٕ مگر آسہِ برٛٮ۪سوار۔ گژھِ آسہِ برٛٮ۪سوار۔ اہن حظ۔ برٛٮ۪سوارِ بغٲر چھُنہٕ ہٮ۪کان أمۍ سُنٛد بوٚڑ دۄہ کٔرِتھ کینٛہہ۔ یہِ اَسہِ کوٚر اَسہِ اَکہِ دۄہ۔ اَسہِ کوٚر، مطلب، برٛٮ۪سوار گامَن، تِم یِم زَن اَتھ صاحبہِ مٲلِک ٲسۍ ییٚتہِ بیٚہوان، تِمو کوٚر جُمعہ۔ ییٚمہِ دۄہ اَسہِ بوٚڑ دۄہ اوس، اَسہِ تَمہِ دۄہ اوس اَصٕل، ییٚمہِ دۄہ جُمعہ اوس، اَمہِ دۄہ پیوٚو ڈوٹھ۔ مگر پیوٚو ییٚتھۍ محلَس، ہوکُن پیوٚو نہٕ۔ آ، ہوکہِ ہُمہِ نالہٕ اَپور کُن پیوٚو نہٕ کینٛہہ، یوکُن پیوٚو، کیٛازِ اَسہِ اوس گوٚمُت دۄہ غلط، اَسہِ اوس برٛٮ۪سوار۔ اَسہِ دوٚپ سانہِ دۄہ روٗد اَصٕل، ہُمہِ دۄہ گوٚو۔ چلو، أسۍ چھِ تُہٕنٛدۍ حظ شُکُر گُزار، تُہٕنٛز شُکُر گُزار، تۄہہِ دِژوٕ یہِ تھوڑا اِنفارمیشَن۔ أسۍ کَرو پننہِ لیولہِ پٮ۪ٹھ حظ واریاہ کوٗشِش کہِ اَسہِ تامَتھ اگرے یِہٕنٛز پوٗرٕ اِنفارمیشَن واتہِ ہا، تَتھ منٛز گژھِ تُہُنٛد تہِ اَسہِ۔ جناب، تُہۍ ہیٚکِو کٔرِتھ کٲم، اگر تُہۍ مطلب تکلیٖف کٔرِو، تُہۍ ہیٚکِو مطلب نَیہِ ہفتہٕ، 8 دۄہہِ، 10 دۄہہِ، یوٚتَتھ ییٚتہِ چھِ صاحبہِ مٲلِک ییٚتہِ اَصٕل زَن یِم زَن یِم چھِ ییٚتہِ کِہیٖنۍ۔ تٔمِس ہیٚکِو تُہۍ پَگاہ کَتھ کٔرِتھ۔ بیٚیہِ آسان ییٚتہِ بُزرگ کینٛہہ، واریاہ چھِ تِم بُزرگ یِم زَن وٕنکیٚس گَرَن منٛز چھِ، ما چھِ ہٮ۪کان نیٖرِتھ اورٕ یورٕ کِہیٖنۍ سردی مُطٲبِق۔ گوٚو تِم تہِ ہٮ۪کَن ؤنِتھ أمۍ سٕنٛز راے ترٛاے۔ کیٛاہ چھِ، کیٛاہ چھِ اوسمُت۔ چلو شُکریہ، نوٲزِش، مہربٲنی، السلام علیکم۔ وعلیکم۔